رات کول تو دن مکلو نیاس مکلو نه مگر یہ پرابلم ژج نہ کہیں تہ دہ کھو دہ زیادہ نوان گاز کہین یہ انس گھر والا پاور سے سو گو پہ دہی گھنٹے تری گھنٹے کھانا کھانے کے لیے ہمیں کھانا نظر نہیں آ رہا ہے پھر کس لیے اسمارٹ میٹرز انسٹال کیے گئے السلام علیکم ناظرین گڈ مارننگ کشمیر میں آپ سب کا خیر مقدم ناظرین وادی کشمیر میں پچھلے کئی مہینوں سے اسمارٹ میٹرز انسٹال کیے جا رہے ہیں جس کے چلتے لوگوں کو یہ بھروسہ دیا گیا کہ اب آپ کے گھروں تک بجلی 24 گھنٹے فراہم کی جائے گی لیکن اگرچہ دیکھا جائے اس وقت کے صورتحال پر نظر ڈالی جائے تو اس وقت بجلی کا کوئی بھی نام و نشان نہیں ہے بجلی 2 گھنٹے چلی جاتی ہے اور آدھے گھنٹے رہتی ہے جس وجہ سے لوگ کافی زیادہ پریشان ہیں اگرچہ بجلی کی بات کریں تو بجلی کہیں نہ کہیں ضرورات زندگی ہے لیکن وہی بجلی اب گھروں تک نہیں پہنچ رہی ہے جس وجہ سے لوگ کافی زیادہ غصہ ہے کافی زیادہ ناراضگی ہے لوگوں میں اگرچہ ہم باضابطہ پی ڈی ٹی ڈپارٹمنٹ تک اپنا بجلی کا فی پہنچاتے ہیں اس کے باوجود بھی بجلی کیوں نہیں رہتی ہے یہ مسئلے جو ہے اکثر ہمیں چلے کلان میں دیکھنے کو ملتے تھے ونٹرز میں دیکھنے کو ملتے تھے لیکن اب گرمیوں میں بھی یہ مسئلے ہمیں دیکھنے کو مل رہے ہیں اگرچہ اس وقت کے موسم کی بات کریں تو اس وقت کہیں نہ کہیں بجلی کی کافی زیادہ ضرورت ہے اور اسی موسم میں بجلی نہ ہونا ایک پریشانی کا سبب بن چکی ہے لوگوں سے بات کرتے ہیں دیکھتے ہیں کیا کچھ کہتے ہیں وہ اس بارے میں ییٚتہِ چھِ تھاوان دو أکِس گھنٹَس پاور ترٛین گھنٹَس چھِ نِوان پاور تُہۍ ؤنۍتو وٕنۍکٮ۪س چھُ گرم تُہۍ وٕچھِو اگر بٮ۪مار دٲری آسہِ کٲنٛسہِ آسہِ آکسیٖجَن لاگُن سُہ کَتھ پٮ۪ٹھ لاگہِ اِنسان تٔمِس کۄس پرٛابلِم گژھِ اَسہِ بَچہِ چھِ وٕنۍکٮ۪ن پَرؤنۍ اٮ۪کزام چھُ لۄکٕٹۍ بَچہِ تہِ چھِ تُہۍ وٕچھِو راتَس وٕنۍکٮ۪س چھِ گرمی ہیٚژٕن تَتٕنۍ کیٛازِ اِنسانَس چھُ سونٛچُن پَنٕنۍ فیسَلٹی کیٛاہ پٮ۪ٹھٕ کھوٚت فیٖسَس چھُ ییٚتہِ اَسہِ چھِ 650 رۄپیہِ فیٖس تُہۍ وٕچھِو اَسہِ کوتاہ چھِ زالان پاوَر پَتہٕ چھِ أکِس گٲنٛٹَس تھاوان 2 گھنٹَن چھِ نِوان بِل اَسہِ پَنٕنۍ تَتہِ چھُ 24 گھنٹہٕ پاوَر تِمَن چھِ 750 500 تِمَن چھِ بیٚیہِ کَم رینٛٹ چھِ تِمَن تُہۍ ؤنِو اگر اَسہِ 650 رۄپیہِ چھِ فیٖس اَسہِ چھا یِوان زٲے تہِ اَتھ کَڑنہٕ چھِ وَنان یی بِجلی پاوَر تھٲیتو پاوَر گوٚژھ آسُن بَچہِ چھُ کانٛہہ لۄکُٹ بَچہِ چھُ راتَس چھِ گژھان پرٛابلِم بَچَس تہٕ پاوَر گوٚژھ آسُن رٮ۪تہٕ کالہِ وٕنۍکٮ۪س چھِ تَمہِ کھۄتہٕ رٮ۪تہٕ کول تھوٚدُن مۄکلُن یَس مۄکلیو نہ مگر یہِ پرٛابلِم ژٔج نہٕ کینٛہہ تہِ دۄہ کھۄتہٕ دۄہ چھِ زیادَے نِوان اوٚتانۍ ٲسۍ نہٕ نِوان وۄنۍ چھِ نِوان تہٕ نِوان وۄنۍ چھِ کیٛاہ چھِ وَنان نِوان دۄہَس تہِ ہَتٮ۪س آسہِ پھِرِ صُبحَس تہِ شامَس تہِ پَتہٕ ٲسۍ بَتہٕ چھِ نہ گٲنٛٹَس تھاوان پَتہٕ نِوان گٲنٛٹَس تھاوان تہٕ نِوان چھِ دۄن دۄن گٲنٛٹَن وۄنۍ چھِ ژٕ عذاب ژٕ وَنکھ عذابہٕ سَختی سَپدٕ وۄنۍ گژھِ زیادَے ییٚکیٛاہ وۄنۍ چھِ وۄنۍ مطلب فین ٲسۍ ترٛاوان منٛزٕ کینٛہہ اوس اِنسان ترٛاوان وۄنۍ چھِ گژھان زیادٕ ییٚکیٛاہ چھِ بَران بَرابَر مگر پاوَر چھُنہٕ آسان خاص کِہیٖنۍ نہٕ یہِ أنۍ اَسہِ گَرٕ والَس ہے پاوَر چھُ سُے گوٚو وٕنۍ پَتہٕ چھِ یِوان 2 گٲنٛٹہٕ 3 گٲنٛٹہٕ کِہیٖنۍ نہٕ ییٚتہِ چھِ وَنان اَسہِ مُلٲزمَس ہے پاوَر اَتھ کیٛاہ کَرو أسۍ وۄنۍ کٔژ گژھِ وۄنۍ کَتہِ تُلو وۄنۍ جَنہٕ کُٹھ دۄہَے ہے اَسہِ تھٲیتو پاوَر پاوَر نہٕ کِہیٖنۍ نہٕ پاوَر نہٕ کینٛہہ پاوَر چھُ یہِ تہِ گژھِ فی گٲنٛٹہٕ کانٛہہ چیٖز چھُ وٕنۍکٮ۪س درٛوگ سَستہٕ مہ چھِ کِہیٖنۍ اَتھ کیٛاہ کَرو وٕنۍکٮ۪س چھِ اَسہِ لٔگمٕژ عٲلمَن تَل وٕنۍکٮ۪س چھِ یہِ اَتھ چھِ یی بیٚیہِ کیٛاہ چھُ پاوَر چھُ مگر کِہیٖنۍ دیکھیے سب سے پہلے افسوس کی یہ بات ہے کیونکہ جس وقت اسمارٹ میٹرز انسٹال کیے گئے اس وقت یہ کہا گیا کہ اگر 24 گھنٹے نہیں پھر بھی 20 گھنٹوں کی ہمیں لائٹ دیکھنے کو ملے گی لیکن اس وقت آپ دیکھ رہے ہیں کہ کھانا کھانے کے لیے ہمیں کھانا نظر نہیں آ رہا ہے پھر کس لیے اسمارٹ میٹرز انسٹال کیے گئے اگر اسمارٹ میٹرز کو انسٹال کیا گیا اگر ہم فی بھی ہر مہینے بھرتے ہیں تو کس لیے بھرتے ہیں ہمیں پاور کی کٹوتی کیوں دکھ رہی ہے آخر کار سرکار اس پہ کوئی اقدامات کیوں نہیں اٹھاتے ہیں دیکھیے لوگ کافی زیادہ مشکلاتوں کا سامنا کرتے ہیں کیونکہ آپ جانتے ہی ہیں چاہے ہم ونٹرز کی بات کریں ونٹرز میں ہمیں کافی کم جو لائٹ ہے وہ دیکھنے کو ملتی ہے لیکن اس وقت سمرس چل رہے ہیں تو لائٹ کی کافی زیادہ ہونی چاہیے چیزیں ہیں جیسے لائٹ ہے باقی چھوٹے چھوٹے اگر ہم بات کریں دکانداروں کی ان کو پرابلم ہو جاتی ہے وہ 7 ہی بجے اپنی شاپس بند کر کے چلے جاتے ہیں کیونکہ یہاں لائٹ نہیں ہوتی ہے پھر اسمارٹ میٹرز کس لیے آپ نے لگائے